تَتھ جایہِ چھِ أسۍ پَنٕنۍ چَپٕنۍ، پَنُن بوٗٹھ کَڑان تہٕ أمِس ماجہِ لایان۔ یُتھُے اَکھ اِنسان خانٛدر کَران چھُ، اَکھ جوان خانٛدر کَران چھُ، یہِ چھُ وۄتھان، مٲلِس ماجہِ الگ ترٛاوان تہٕ نیران۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگرچہ اَسہِ پتہ چھُ کہِ اسلامس منٛز چھُ والدینن، مٲلِس ماجہِ اکھ بوٚڑ درجہٕ، اکھ تھوٚد درجہٕ، الگ اکھ درجہٕ خدایَن دیُتمُت۔ کیازِ خداوند کریم چھُ واریاہن جاین، یتھ جایہِ پننہِ عبادتُک حکم دِوان چھُ، تتھ جایہِ چھُ سُہ یہِ حکم دِوان، وبالوالدین احسانا۔ پننِس مٲلِس ماجہِ سۭتۍ تہِ کٔرِو سا احسان، پننِس مٲلِس ماجہِ سۭتۍ کٔرِو نیکی۔ اتہٕ چھُ اَسہِ فکرِ تران کہِ ییٚلہِ خدایہِ پننِس وحدانیتس سۭتۍ، پننِس عبادتس سۭتۍ مٲلِس ماجہِ ہُنٛد درجہٕ ہاوِ، امہِ حساب چھُ اَسہِ فکرِ ترُن پننِس پانس، مٲلِس ماجہِ کوٗتاہ بوٚڑ درجہٕ چھُ۔ یِتھ کٔنٮ۪تھ خداوند عالم قرآن کریمس منٛز سورہ بنی اسرائیلس منٛز ارشاد فرماوان، خدایس ورٲے، یعنی مےٚ خدایس ورٲے مہٕ کٔرِو تُہۍ کٲنٛسے ہٕنٛز عبادت۔ تہٕ سۭتۍ سۭتۍ چھُس ونان پتہٕ، مٲلِس ماجہِ سۭتۍ کٔرِو احسان، مٲلِس ماجہِ سۭتۍ کٔرِو نیکی۔ یِتھے کٔنٮ۪تھ بیٚیہِ جایہِ سورہ لقمانس منٛز ارشاد فرماوان کہِ چانہِ ماجہِ کۭژاہ زحمت چھےٚ چانہِ خٲطرٕ تُجمٕژ، تٔمۍ کیٛاہ کیٛاہ سختی تُجہِ چانہِ خٲطرٕ، ییٚمہِ ساتہٕ ژٕ تٔمۍ سٕنٛدِس بطنس، تٔمۍ سٕنٛدِس شِکمس منٛز اوسُکھ، تٔمۍ کۄس کۄس سختی تُج چانہِ موٗجوٗب۔ لہذا پزی ژےٚ تٔمۍ سُنٛد تہٕ مےٚ خدایہِ سُنٛد شُکر ادا کرُن۔ اتھ جایہِ تہِ خداوند کریم پانس سۭتۍ أمۍ سٕنٛز یہِ کٲم انان، پانس سۭتۍ أمۍ سُنٛد یہِ شُکر انان۔ تہٕ امہِ علاوٕ معصومیٖنن ہٕنٛز ساس بٔز، لچھ بٔز روایات، حدیث چھِ اسہِ میلان، یتھ منٛز اسہِ أمِس مٲلِس ماجہِ ہُنٛد درجہٕ چھُ فکرِ تران کہِ أمِس کُس درجہٕ چھُ۔ یِتھ کٔنٮ۪تھ امام صادق علیہ السلام ارشاد فرماوان، اگر ژٕ یژھان چھُکھ چانہِ عمرِ گژھِ ہُرٮ۪ر گژھُن، بجر گژھُن، پننِس مٲلِس ماجہِ سۭتۍ کر نیکی۔ یا پیغمبر کرامی صلی اللہ علیہ وآلہ وسلم فرماوان کہِ چانہِ ماجہِ ہٕنٛزن قدمن تلن چھُ جنت۔ یعنی امہِ سۭتۍ چھُ اسہِ فکرِ تران أمِس مٲلِس ماجہِ کُس درجہٕ چھُ، کُس بُلندی چھُ، کُس مرتبہٕ چھُ۔ ولی ییٖژاہ آیات، ییٖژاہ روایات، ییٖتیٛاہ احادیث آسنہٕ پتن تہِ چھِ أسۍ وٕچھان کہِ أسۍ جوان کُس سلیٖقہٕ چھِ، کُس طریٖقہٕ چھِ اپناوان یِمن مٲلِس ماجہِ سۭتۍ۔ قرآن کریم یتھ جایہِ فرماوان کہِ ژٕ ہٮ۪ککھ نہٕ پننِس مٲلِس ماجہِ اُف تہِ ؤنِتھ کِہیٖنۍ، تتھ جایہِ چھِ أسۍ پنٕنۍ چپٕنۍ، پنُن بوٗٹھ کڑان تہٕ أمِس ماجہِ لایان، أمِس مٲلِس ماجہِ چوب دِوان۔ وۄنۍ اگر نہٕ کانٛہہ ظٲہری چوب دِوان چھِ کِہیٖنۍ تہِ نہٕ، ولی روبو ذٔریعہٕ، کتھو ذٔریعہٕ یا طعنو ذٔریعہٕ چھُس واریاہ زیادٕ ہیٚچھناوان، واریاہ زیادٕ ونان، یُس زن امہِ لاینہٕ کھۄتہٕ بدتر آسان چھُ۔ امہِ پتن چھُ اکھ سٹیج اسہِ واتان یتھ منٛز أسۍ سٲری پتہٕ خانٛدر کران چھِ۔ امہِ پتن چھِ ژےٚ اکھ شریٖکِ حیات میلان۔ حق اوس یہِ کہِ انسانس گژھِ ہا وۄنۍ فکرِ ترُن، کیازِ اوٚتانۍ ٲسٕے ژےٚ موج، ژٕ اوسُکھ دپان، نہ ولہٕ موج چھےٚ، وۄنۍ آیہِ ژےٚ شریٖکِ حیات تہِ۔ وۄنۍ چھُکھ ژٕ سۄ دگ، سُہ درد، سۄ کٲم محسوٗس کران یۄس چٲنۍ مٲلۍ مٲج کٔرمٕژ ٲس آسان۔ یۄس درد، یۄس دگ چٲنۍ مٲلۍ مٲج ٲس احساس کٔرمٕژ چانہِ وِزِ، وۄنۍ چھُکھ ژٕ کران سۄ دگ محسوٗس۔ کیازِ وۄنۍ چھے ژےٚ پنٕنۍ شریٖکِ حیات، امہِ سۭتۍ چھِ ژےٚ زیادٕ پہمتھ یہِ دگ محسوٗس گژھان۔ حق اوس یہِ کہِ وۄنۍ گژھو أسۍ امہِ سۭتۍ زیادٕ مٲلِس ماجہِ نزدیٖک گژھٕنۍ۔ ولی متاسفانہ، متاسفانہ وٕنکٮ۪ن چھِ أسۍ وٕچھان، یُتھُے اکھ انسان خانٛدر کران چھُ، اکھ جوان خانٛدر کران چھُ، یہِ چھُ وۄتھان، مٲلِس ماجہِ الگ ترٛاوان تہٕ نیران۔ امہِ پتن مٲلِس ماجہِ سۭتۍ سُہ رویہِ اختیار کران یُس نہٕ کانٛہہ غیر مرد تہِ کرِ ہا کِہیٖنۍ تہِ نہٕ۔ اگرچہ حق اوس یہِ کہِ مےٚ گژھِ ہا یہِ احساس گژھُن کہِ یۄس دگ وٕنکٮ۪نس اسہِ دونہٕ چھےٚ، یہِ دگ آسہِ ہا میٲنِس مٲلِس ماجہِ تہِ اکہِ ساتہٕ۔ یِمن مُصیبتن منٛز وٕنکٮ۪نس أسۍ گُزران چھِ، یِمن مُصیبتن منٛز آسان سٲنۍ مٲلۍ مٲج تہِ گُزران، ییٚمہِ سۭتۍ مےٚ زیادٕ عفت تہٕ محبت گژھِ ہا گژھُن تِہُنٛد۔ ولی گژھان چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ امہِ پتن یُتھُے خداوندِ کریم أمِس اولادِ صالحہ، نیک اولاد عطا کران چھُ، امہِ پتن گژھِ ہا یہِ وٕچھُن کہِ میٲنۍ یۄس زنان چھےٚ، میٲنۍ یۄس خاندارِنۍ چھےٚ، أمۍ کۭتیاہ مُصیبت تُلۍ امہِ وِزِ، ییٚمہِ ساتہٕ أمِس یہِ فرزند بدُنیا آو۔ اتھ حالاتس منٛز یتھ منٛز أمِس یہِ فرزند بطنس منٛز اوس، یہِ کۭتیاہ مُشکلات ٲس وٕچھان، أمِس کۭتیاہن مُشکلاتن اوس پٮ۪وان سامنہٕ کرُن۔ امہِ ساتہٕ گژھِ ہا أمِس یہِ چیٖز یاد یُن کہِ ییٚمہِ ساتہٕ بہٕ ماجہِ ہٕنٛدِس شِکمس منٛز اوسُس، تٔمِس کٕم مُصیبت آسان تمہِ ساتہٕ آمٕتۍ، تٔمِس کٕم مُشکلات آسان تمہِ ساتہٕ آمٕتۍ۔ مےٚ گژھِ ہا پنٕنۍ موج یاد یِنۍ، مےٚ گژھِ ہا پنُن مول یاد یُن، تہٕ مےٚ گژھِ ہا تِہنٛدِ خٲطرٕ محبت زیادٕ گژھُن۔ ولی وٕچھان کیٛاہ چھُ، یُتھُے کانٛہہ فرزند أمِس بدُنیا یِوان چھُ، بجایہِ یہِ کہِ أمِس گژھِ ہا مٲلِس ماجہِ ہُنٛد زیادٕ محبت، تِمن خٲطرٕ چھُ محبت ختم ہٮ۪وان گژھُن۔ تہٕ امہِ پتن چھُ یہِ فرزند آسان پانس خٲطرٕ جاے ژھانڈان کہِ بہٕ کِتھ کٔنٮ۪تھ ژلہٕ یِمن نِش۔ حق اوس یہِ أمِس فرزندس پٮ۪ٹھ کہِ بچپنس منٛز ٲسٕے چون مول موج ژےٚ رچھان، وۄنۍ ٲسٕے چٲنۍ وٲرۍ، کیازِ وۄنۍ چھُے ژےٚ پنُن مول موج أکِس بچہٕ سٕنٛدۍ پٲٹھۍ رچھُن۔ کیازِ یہِ وٲژ وۄنۍ تتھ سٹیجس پٮ۪ٹھ، یتھ سٹیجس پٮ۪ٹھ وۄنۍ أمِس چٲنۍ ضروٗرت چھِ۔ مگر أسۍ چھِ پنُن یہِ حق تٔتی دفن کران تہٕ مٲلِس ماجہِ دَکہٕ دِتھ پنُن پان الگ کڑان أمۍ سٕنٛدِ اَمہِ گرٕ نِش۔ یہِ چھُ حال وٕنکیٚنَس سون کہِ أسۍ کیٛاہ چھُ کران۔ ولی اَتھ چھُ نۄقصانات تہِ اَسہِ دُنیاہَس منٛز وٕچھِنۍ۔ أسۍ چھِ پننِس مٲلِس ماجہِ بے قدری کران، اَتھ چھُ نۄقصانات تہِ وٕچھِنۍ۔ مٲلِس ماجہِ بے قدری کرنہٕ پتہٕ چھِ أسۍ وٕچھان، اَسہِ چھےٚ رِزقَس منٛز تنگی گژھان۔ اَسہِ چھُنہٕ فِکرِ تران، مگر گژھان چھُ۔ زندگی منٛز چھےٚ برکت کم گژھان۔ اَسہِ یِم پتہٕ اولاد یِوان چھِ، تِم چھِ اَسہِ خٲطرٕ نافرمان نیران۔ ییٚلہِ نہٕ مےٚ پننِس مٲلِس ماجہِ ہُنٛد مون کِہیٖنۍ، تہٕ میون کیٛازِ مانہِ میون فرزند؟ یہِ چھُ ظٲہِر۔ بٮ۪مارٮ۪ن تہٕ مُشکِلاتن منٛز چھُ یہِ جوان گرفتار گژھان۔ اگر اَمہِ ساتہٕ گژھِ ہا پننِس مٲلِس ماجہِ معٲفی منٛگہِ ہا، تِمن کھۄرن تل پیٚیہِ ہا، شاید ما بخشہِ ہس خداے۔ ولی یہِ جوان چھُ تَمہِ پتہٕ تہِ یِژھ روغن دٲنی کران، أمِس چھُنہٕ فِکرِ تران کِہیٖنۍ تہِ۔ تہٕ تَمہِ پتہٕ ٲخرتُک عذاب چھُس قطعی، سُہ چھُس رٹُن، سُہ چھُس تُلُن، تتھ ہیٚکٮ۪س نہٕ بخشِتھ کٕہٕنۍ تہِ۔ دعا کرو خدایس کُنتھ کہِ خداوندِ کریم گژھِ اسہِ تا آخر، خداوندِ کریم گژھِ اسہِ عمرِ ہٕنٛدِس ٲخری لحظس تامتھ مٲلِس ماجہِ ہُنٛد فرمان بردار، چاہے سُہ ہشہِ ہیوٚر ٲسۍتن کٲشرٮ۪ن لفظن منٛز یا پنُن مول موج ٲسۍتن، یِمن دُشوٕنی سۭتۍ گژھِ خداوندِ کریم اسہِ محبت کرنُک توفیق گژھِ اسہِ عطا کرُن۔ پروردگار گژھِ اسہِ یِہُنٛد فرمان بناوُن تہٕ نافرمان اولادن نِش گژھِ اسہِ نجات دیُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔